طبقات الحنابلہ، جلد نمبر 2، جو یہاں صفحہ نمبر 358 میں اگر ہم چلے جائیں، قال وسمعت ابن المنصور يقول، میں نے ابن منصور سے سنا کہ وہ کہہ رہے تھے، كنا عند أحمد بن حنبل، ہم احمد ابن حنبل کے پاس تھے، تو کسی شخص، فقال له رجل، کسی نے اس سے کہا، يا أبا عبد الله، ما تقول في هذا الحديث الذي يروى أن عليا عليه السلام قال أنا قسيم النار؟ اس حدیث کے متعلق کیا کہتے ہو کہ علی علیہ السلام نے کہا کہ میں قسیم النار ہوں؟ فقال وما تنكرون من ذا؟ تو احمد نے کہا کہ اس میں انکار کی کون سی بات ہے، اس کو رد کرنے کی کون سی بات ہے؟ أليس روينا أن النبي صلى الله عليه وآله وسلم قال لعلي عليه السلام، کیا یہ روایت ہمارے پاس نہیں نبی صلی اللہ علیہ وآلہ وسلم سے؟ لا يحبك إلا مؤمن، تجھ سے پیار نہیں کرتا مگر مومن، ولا يبغضك إلا منافق، اور تجھ سے بغض نہیں رکھتا مگر منافق۔